ناظرین السلام علیکم امید چھا تُہۍ سٲری ٲسِو ٹھیٖک آز چھِ أسۍ تُہنٛدِ خٲطرٕ نٔو اکھ میسیج ہیٚتھ آمٕژ مگر تمہِ خٲطرٕ چھو تۄہہِ سٲنۍ چنل سبسکرایب کرٕنۍ تہٕ بیٚیہِ بیل اکھ دباوٕنۍ ٹِنگ ٹانگ پگہہ بیٚکہِ سُنٛد گرٕ گژھُن تِمن چھےٚ نہٕ حظ تَتہِ کٲم کَرٕنۍ اَدٕ ییٚلہِ ژےٚ وۄنۍ یوٗز پٔرمٕژ لیچھمٕژ ٲسٕے ژےٚ پَزِ ہے نہٕ کٲنٛسہِ ہِنٛدِس گرَس منٛز خانٛدر کَرُن کیٚنٛہہ ژےٚ پَزِ ہے کُنہِ جایہِ ڈاکٹر واکٹر وٕچھُن تَتی بِہُن اَتی بیٚہکھ سیٖٹہِ پٮ۪ٹھ ہَش تھایہِ تَیار تہٕ ژٕ کیٛاہ حظ ممی جی مےٚ کَتہِ حظ ووٚن تہِ بہٕ حظ چھَس ژٕ پَنٕنۍ موج سَمجان مگر ژٕ نہ حظ چھَکھ نہٕ مےٚ پَنٕنۍ کوٗر سَمجان اچھا وۄنۍ تھاوا بیٛاکھ وَنہِ کِشی یورٕ چھے وَنان کٲم کَر تورَن تھَم بَدَل بَہانہٕ وۄنۍ اچھا یہِ گوٚو نہ کَرنُک بَہانہٕ چھَوا وَنان مےٚ چھَنہٕ کٕہٕنۍ کٲم چٲنۍ ضوٚرَتھ یہِ گوٚو کٲم نہ کَرنُک بَہانہٕ بوٗزتھا بہٕ چھَس دَپان کَتھ تاونَس لٔج تَتھ تاونَس وۄتھا گۄل ییٚمہِ دۄہ ژٕ یور باغٕنۍ آیَکھ نیر ییٚتہِ دَہ گژھ گرِ آیہِ سَلے ہِش ییٚتہِ گٔے ہوٚس ہِش مگر یادا پادا نہٕ کینٛہہ کٲما کارا کَرِ ہا نہٕ کِہیٖنۍ بہٕ دِمَے نظر یہِ درٛایا کِنہٕ نہ یہِ ما چھا أتی چونٛٹ دِتھ آ آز تارَس پھِکرِ کوٚت گٔے آے آے خۄدا آے اَدا خۄدایا زَنٛگا پھٕٹم تۄہہِ موجہِ ٲے تۄہہِ بِلکِس لالو تۄہہِ یوٗرۍ ؤستوی کوریو ترٛیشہِ دامٕے دِیہم کانٛہہ تہ میٛانہِ خۄداے تہ بِلکِس لالو تو یوٗرۍ وَستہٕ کَلو یوٗرۍ وَستہٕ یِم چھِ زہریو وٕنہِ پَرنَس سۭتی کیٛاہ گوٚم ہا خۄدایو وٕچھ وٕکٮ۪ن مہ چھُکھ ترٛیشہِ گِلاس کانٛہہ دِوان تَلَے بِلکِس لالہٕ یوٗرۍ وَستہٕ ٲے میٛانہِ خۄدایا رحم واے خۄدایا بِلکِس آو یوٗرۍ یی تَوِ بَے پیٚیَس تۄہہِ بٲے مَرٕ تہِ پَیی لَگیو نہٕ کِہیٖنۍ لَگیو نہٕ پَے ییٖتِس کالَس مےٚ درٛمُن ترٛیش گِلاس ژٕ درٛایَکھ نَے وٕنہِ ممی جی بہٕ کوٚت حظ گژھٕ مےٚ حظ چھُ باسان ژےٚ لوگُے زیادٕ بہٕ حظ نِمہٕ ڈاکٹرَس ناے ناے بَس ہے ٹھیٖک مےٚ دِژیو یِمَن کورٮ۪ن آلو آلو یِم چھِ زہرے وٕنہِ پَرنَس سۭتی ممی جی وٕنہِ تہِ چھَکھ حظ ژٕ تِہُنٛد طرف کَران تہٕ حظ پنٛنہِ أچھ کھُلاو پوزَے کُرۍ پوز ہبی چھَکھ وَنان
لوکوس کور ہبی گئی پانن کور یس پانن کور سچتی بن ہز کور منی باغنی مے کری غلطی ویز ویز مے دیز کوری معافی مے کری سخت سخت ظلم نبی ژے چھک مین کور ژے تلک تراوک مے پد بوزن مے پنی کوئی بس تہ تہ ناظرین ونا وچھو لوکوس کور گئی سمجن پانن باکوٹ کیاز چھک اسز مالس ماج ہز کور یت چھ تم سز غلام یہ تم رچھ مز کرم اتی کرن اس حوالہ امس گھس پنہ کور ہند خط قدر کر تہ کرو پنن کورن قدر